بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، یہِ چھِ جماعت سٔتِم۔ تہٕ اوترٕ پٔر اَسہِ نظم اکھ، کٲشِر زبان۔ یہِ چھِ پروفیسر رحمان راہی سٕنٛز یہِ نظم۔ تہٕ آز کرو أسۍ کوٗشِش کہِ یُس یہِ کٲشِر زبان نظم پٔر، یہِ سمجھو مےٚ اَصٕل پٲٹھۍ۔ یوٗٹیوٗبَس پٮ۪ٹھ چھِ مےٚ ترٛٲومٕژ یہِ۔ تہٕ اُمید چھِ کہِ تُہۍ کٔرِو یہِ چینل سبسکرایب تہٕ تۄہہِ یِن میٛٲنۍ ویٖڈیو کنٹِنیوسلی۔ آز کرو أسۍ أمۍ کٲشِر زبان یُس یہِ نظم چھِ، اَمِکۍ سوال کرو آز أسۍ۔ تہٕ مےٚ چھُ اکھ گایِڈ اَمہِ خٲطرٕ تیار کوٚرمُت، اَتھ چھُ ناو مےٚ تھوٚومُت شاہیٖن کٲشُر گایِڈ، شیٚیِمہِ، سٔتمہِ تہٕ ٲٹھمہِ جمٲژن ہٕنٛدِ خٲطرٕ، ترتیٖب فاروق شاہیٖن۔ یہِ چھُ Jammu and Kashmir State Board of School Education کِس سیلبس مُطابِق۔ ؤلِو وٕچھو اَمِکۍ سوال تہٕ کرو سوال۔ ٹاٹھیو بچو، یہِ سوال چھُ لیکھِتھ، کٲشِر زبان نظمہِ منٛز کٔمِس بادشاہ سُنٛد ناو چھُ ہٮ۪نہٕ آمُت؟ وٕچھِو، یہِ جواب چھُ یَتھ پنٛنِس مےٚ گایڈَس منٛز لیکھِتھ تھوٚومُت۔ کٲشِر زبان نظمہِ منٛز چھُ بادشاہ زین العابدیٖن بادشاہ سُنٛد ناو ہٮ۪نہٕ آمُت۔ دوٚیِم سوال پَرو، نظم پٔرِتھ بنٲوِو تِمن کٲشرٮ۪ن شٲعرن ہُنٛد فہرست، یِمن ہٕنٛدۍ ناو اَتھ منٛز ہٮ۪نہٕ آمٕتۍ چھِ۔ ؤلِو أسۍ وٕچھو جواب اَمیُک ییٚتھۍ گایڈَس منٛز۔ نظم نُندٕ ریش، لل دٮ۪د، شفیع کنڈ، خواجہ حبیب اللہ نوشہری، حُبی، حبہ خاتوٗن، محموٗد گٲمی، رنِمال، رسول میٖر، مہجوٗر وغٲرٕ شٲعرن ہٕنٛدۍ ناو چھُ اَتھ نظمہِ منٛز ہٮ۪نہٕ آمٕتۍ۔ تہٕ بیٛاکھ اکھ سوال چھُ، یہِ چھُ ترٛیٚیِم سوال یَتھ کِتابہِ پٮ۪ٹھ، کٲشِر زبٲنہِ منٛز چھِ نعت تہِ لیکھنہٕ آمٕتۍ تہٕ لیٖلایہِ تہِ۔ نظم پٔرِتھ ؤنِو کَتھ کَتھ شعرَس اندر چھُ وننہٕ آمُت زِ، یہِ چھُ وَنُن کہِ کَتھ کَتھ شعرَس اندر چھُ ییٚمِچ ذِکِر کرنہٕ آمٕژ۔ سُہ چھُ نمبر 1 چھُ، کٲشِر زبٲنہِ منٛز چھِ نعت آمٕتۍ وننہٕ۔ یہِ چھُ وٕچھُن کَتھ شعرَس منٛز چھُ آمُت یہِ وننہٕ۔ اَتھ چھُ جواب، شامَس سۄندرِنۍ گۄن گٮ۪وان، مٔژ مدیٖنٕچ نعت خواں۔ گوٚو اَتھ منٛز چھُ آمُت کٲشِر زبٲنہِ منٛز چھِ آمٕتۍ نعت وننہٕ، تہٕ یہِ چھُ اَتھ جواب۔ دوٚیِم چھُ یَتھ منٛز بیٛاکھ جملہٕ، کٲشِر زبٲنہِ منٛز چھِ لیٖلایہِ لیکھنہٕ آمژٕ۔ اَتھ چھُ جواب، أرنہِ ہُنٛد یِندٕر نژان، کرشنہٕ سٕنٛز لیٖلا پران۔ تہٕ ترٛیٚیِم چھُ، کٲشِر زبان چھِ کٲشرٮ۪ن ہٕنٛز ترجمان۔ یہِ کَتھ شعرَس منٛز چھُ آمُت وننہٕ؟ یہِ چھُ آمُت یَتھ شعرَس منٛز وننہٕ، کٲشرٮ۪ن ہٕنٛز ترجمان، کٲشِر زبان، کٲشِر زبان، کٲشریتُک وٲحد نِشان، کٲشِر زبان، کٲشِر زبان۔ تہٕ ژوٗرِم سوال چھُ، یِمن شعرن کٔرِو وٮ۪ژھنَے۔ گیان لل دٮ۪دِ ہُنٛد سران، نُندٕ ریشَس رٕژھران قرآن، بڈشاہس ٲہی کران، حُب یُن حُب بٲگران، کٲشِر زبان، کٲشِر زبان۔ تہٕ اَتھ چھُ جواب یِتھ پٲٹھۍ یَتھ گایڈَس منٛز مےٚ دیُتمُت۔ یِمن شعرن منٛز چھُ پروفیسر رحمان رٲہی کٲشِر زبٲنۍ ہٕنٛز عظمت ہٮ۪کناوان، وَنان، کٲشِر زبٲنۍ منٛز چھُ اَسہِ للہٕ واکھن ہُنٛد گیان دیٖدمان یِوان تہٕ بیٚکہِ طرفہٕ شیخ العالمہٕ سٕنٛدۍ شرُکۍ قرٲنی آیات وٮ۪ژھناوان۔ حبیب اللہ حُبی نوشہری سُنٛد حُب تہٕ معرفت چھِ سٲنۍ کٲشِر زبان پانَس اندر رٔژھرٲوِتھ تہٕ اَتھ سۭتۍ سۭتۍ یُس فروغ کٲشِر زبٲنۍ بڈشاہن پننِس وقتس منٛز دیُت، تَمہِ خٲطرٕ چھِ کٲشِر زبان تس ٲہی کران۔ تہٕ بیٛاکھ اکھ سوال چھُ یِتھ پٲٹھۍ، نظم پٔرِتھ لیکھِو کٲشِر زبٲنۍ مُتعلِق 10 جملہٕ۔ مثال چھِ، کٲشِر زبان چھِ واریاہ پرٛٲنۍ، یہِ زبان چھِ کٲشریتُک وٲحد نِشان، یہِ چھِ کٲشرٮ۪ن ٹٲٹھ۔ تہٕ اَتھ چھُ اَسہِ جواب لیوٚکھمُت یِتھ پٲٹھۍ، کٲشِر زبان چھِ سٲنۍ پہچان، یَتھ زبٲنہِ منٛز ییٚتہِ لل دٮ۪دِ ہُنٛد عرفان ڈٔکھِس چھُ، تَتہِ چھُ شیخ العالمہٕ سٕنٛدۍ شرُکۍ قرٲنی تعلیٖمات وٮ۪ژھناوان۔ کٲشِر زبٲنۍ چھِ باہلہِ پایہِ شٲعر پٲدٕ کٔرمٕتۍ، یِمن منٛز محموٗد گٲمی، مہجوٗر، رسول میٖر وغٲرٕ شٲعر قٲبلِ ذِکِر چھِ۔ کٲشِر زبٲنۍ چھِ 600 ؤہرن ہُنٛد توٲریٖخ ڈٔکھِس۔ اَتھ زبٲنہِ منٛز چھِ نعت تہِ میلان تہٕ لیٖلا تہِ میلان۔ اَتھ زبٲنہِ منٛز چھُ سون پتھ کال رٕژھرِتھ۔ یہِ زبان چھِ کٲشرٮ۪ن ہٕنٛز ترجمان۔ تہٕ ٲخری سوال چھُ، یِم جملہٕ کٔرِوکھ لفظن منٛز استعمال، حُب، لول، دۄکھ، گۄن، نعت خوان۔ اَتھ چھُم لیوٚکھمُت حُب، یہِ کَرون جملس منٛز استعمال۔ ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہُنٛد حُب آسُن چھُ مُسلمان سٕنٛدِ خٲطرٕ لٲزمی۔ لول، لول چھُ زندگی ہُنٛد سرمایہِ۔ دۄکھ، دۄکھ تہٕ خوشی چھِ لٲزمی ملزوٗم چیٖز۔ گۄن، اِنسانَس منٛز گژھن جان گۄن آسٕنۍ۔ نعت خوان، غمگیٖن چھُ کٲشِر زبٲنۍ ہُنٛد مشہوٗر نعت خوان۔ اُمید چھِ بچو تۄہہِ آسنو یِم سوال فِکرِ تٔرمٕتۍ کہِ آز کٔرۍ یِم کٲشِر زبان نظمہِ ہٕنٛدۍ یِم سوال اَسہِ، یہِ شاہیٖن کٲشُر گایڈ منٛز۔ یہِ چھُ مےٚ پانَے یہِ گایڈ بنومُت، تہٕ اُمید چھِ کہِ تُہۍ کٔرِو یہِ چینل سبسکرایب، تہٕ اِنشاءاللہ تمام لیسنن ہٕنٛدۍ، اکھ پرناوو أسۍ لیسن، أسۍ سمجھاوو لیسن، تہٕ بیٚیہِ تِہِنٛدۍ سوال تہِ کرناوو سۭتۍ سۭتۍ۔ شُکریہ۔ السلام علیکم۔